Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Değerli bacım, Esselamu Aleyküm ve Rahmetullahi ve Berekatuhu. Class 3, subject change ne? Exercise, page number 52. Question number 1, write the difference. Aşı karın, fark numundun dergiyen. 21 to minus 7. Thoysa nazarın bacım. Esle bayatı 21. Minus karo 7. تۄہہِ تَرِ پانے پھیرِ کیٛازِ وَنَس وَسہِ نہٕ سیوَن کِہیٖنۍ وۄنۍ کَرو کٲم أسۍ ہٮ۪مو نِمِس اَتھ وَزُم یہِ وَن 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 اَلیوَن ییٚلہِ ییٚمہِ جایہِ یور تور اَکھ یہِ بَنہِ اَلیوَن گوٚو اَلیوَن چھُ وَنُن اَسہِ سیوَن تَتہِ چھُ وٕچھُن تۄہہِ تۄہہِ کیٛاہ روزِ گوٚو ییٚلہِ تُہۍ اَلیوَنَس سیوَن ؤنِو تۄہہِ نِش زَن ٲسۍ کَہہ ڈُنۍ کَہہ ڈُنیو منٛز کھیٚیِو تُہۍ سَتھ ڈُنۍ وٕچھ سا تَتہِ کٔژ روٗدۍ تَتہِ چھِ روزان ژور تیٚلہِ لیکھو أسۍ ییٚتٮ۪تھ فور کیٛاہ لیکھو فور ییٚتہِ کیٛاہ روٗد ییٚتہِ چھُ اَکھ نِمُت یور کیٛاہ چھُ نِمُت یور اَتہِ کیٛاہ روٗد وَن مطلب گوٚو ییٚتٮ۪ن روزِ 14 گوٚو ییٚلہِ أسۍ 21 کَرو ڈِفرَنٕس 7 تَتہِ چھُ روزان 14 یِتھَے کٔنۍ چھُ تۄہہِ 12 چھُ تۄہہِ والٕنۍ 4 ؤنِو سا تَتہِ کیٛاہ روزِ یِتھَے کٔنۍ ہیٚکِو تُہۍ رَفلی یور کَنۍ لیٖکھِتھ 12 ماینَس کَرہوس 4 گوٚو تَمیُک مطلب گوٚو 2 اوس وَسی نہٕ 4 تیٚلہِ کَرو کٲم یِم زٕ جُراوو دۄنوَے کَٹھِنۍ وَنَس وول کِنہٕ ٹٮ۪نَس وول یِم جُراوو اَتہِ وَنہِ 12 ٹُویلَس والو 4 وٕنۍ سا تَتہِ کَتہِ روزِ تۄہہِ چھُو بَہہ ڈُنیو منٛز والو أسۍ 4 ڈُنۍ وٕنۍ سا تَتہِ کَتہِ روزِ تَتہِ چھُ روزان 8 کیٛاہ روزِ تَتہِ تیٚلہِ گوٚو 8 تیٚلہِ لیکھو ییٚتٮ۪تھ 8 یِتھَے کٔنۍ چھُ تۄہہِ نَم زٕ پاٹ تہِ کَرٕنۍ 30 کَرُن ماینَس 8 اِز اِکوَل ٹُو کیٛاہ سا نیرِ یِتھَے کٔنۍ چھُ تۄہہِ کَرُن ڈی پاٹَس 65 ماینَس 30 تۄہہِ چھُو وٕچھُن تَتہِ کیٛاہ نیرِ یہِ کٔرِو تُہۍ گَرِ پانَے آسٕے سان کَرِ پٮ۪ٹھ یِتھَے کٔنۍ ٹرٛاے پَتہٕ چھُ کوسچن نمبر 2 فاینٛڈ دَ ڈِفرَنٕس نَمَن چھِ اَسہِ کَرٕنۍ تَفریٖق یہِ گوٚو وَنٕز یہِ گوٚو ٹٮ۪نٕز یہِ چھِ اے پاٹ 46 اَتھ چھُ کَرُن ماینَس 12 گوٚو وٕچھو أسۍ سِکسَس والو 2 تۄہہِ چھُو شےٚ ڈُنۍ شٮ۪ن ڈُنٮ۪ن مِثال بہٕ لیکھ ہٮ۪کو 1 2 3 4 5 6 سِکِس ڈُنۍ زٕ ڈُنۍ کھیٚیِو تۄہہِ نَم زٕ کھیٚیِو تۄہہِ مۄکلیو اَتہِ کیٛاہ سا روٗد اَتہِ روٗد 4 1 2 3 4 تیٚلہِ لیکھو أسۍ ییٚتٮ۪تھ 4 یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ 4 بیٚیہِ لیکھو أسۍ ژور 1 2 3 4 اَکھ ڈوٗن کھیوٚو تۄہہِ اَکھ ڈوٗن کھیوٚو تۄہہِ وٕچھ سا اَتہِ کَتھ روٗدۍ اَتہِ روٗدۍ 3 تیٚلہِ گٔے 3 گوٚو تَمیُک مطلب گوٚو 46 کَرو ماینَس 1 2 12 تَتہِ چھُ روزان 34 یِتھَے کٔنۍ چھِ بی پاٹ 1 10 گوٚو 8 چھُ والُن 38 چھُ والُن 14 8 والو 4 وٕنۍ سا تَتہِ کیٛاہ روزِ شاباش یِتھَے کٔنۍ لیکھو 1 2 3 4 5 6 7 8 گوٚو 8 لیٚکھِو تُہۍ ژور کھٮ۪موس 4 کھٮ۪موس 4 ڈُنۍ اے کَرہوس کٲم تَتہِ کیٛاہ سا روٗد 4 یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ 3 1 2 3 اَکھ کَرہوس گٲو کھٮ۪موس اَکھ وٕچھ سا تَتہِ کیٛاہ روٗد تَتہِ روٗد 2 یِتھَے کٔنۍ کٔرِو تُہۍ نَم زٕ پاٹ سی پاٹ تہِ تہٕ ڈی پاٹ یِتھَے کٔنۍ چھِ تۄہہِ کَرٕنۍ بیٚیہِ یِتھ کٔنۍ نَم زٕ پاٹ گٔے نیٚمہِ منٛز یِتھَے کٔنۍ کٔرِو تُہۍ نیٚمہِ منٛز تہِ سی پاٹ تہِ تہٕ ڈی پاٹ یِتھَے کٔنۍ چھِ گَرِ کوسچن نمبر 2 تہِ کَرُن یِتھَے کٔنۍ یِتھَے کٔنۍ تُہۍ اگر تُہۍ باقٕے تہِ کٔرِو بہٕ ہٮ۪کہٕ بیٚیہِ زٕ پاٹ تہِ تۄہہِ ترٛٲیِتھ یِتھ کٔنۍ مےٚ نَم زٕ پاٹ ہٲے یِتھَے کٔنۍ کٔرِو تُہۍ یہِ پاٹ تہِ بہٕ ترٛاو بیٛاکھ چھِ کیٛاہ سی پاٹ تہِ دِتھ ڈی پاٹ تہِ دِتھ پَتہٕ سا ای پاٹ تہِ ہٮ۪کہٕ بہٕ ترٛٲیِتھ یُتھ تُہۍ اَتھ گَرِ کٔرِو ٹرٛاے 4 6 ماینَس کَرہوس 2 تہٕ 3 شاباش یِتھَے کٔنۍ کٔرِو تُہۍ یی یِتھَے کٔنۍ کٔرِو تُہۍ ڈی ای ایف پاٹ شاباش 8 4 ماینَس 2 4 ٹھیٖک چھا وٕچھ سا یہِ آو ییٚتہِ چھِ 4 ییٚلہِ 4 تہٕ 4 تُہۍ ٲسِو 4 ژۄچہِ ژۄنوَے کھیٚیو تۄہہِ وٕچھ سا تَتہِ کیٛاہ روٗد تَتہِ روٗد 0 گٲنٛٹ یِتھَے کٔنۍ چھُ 8 8 والو 2 تَتہِ کیٛاہ سا روزِ 6 شُکریہ باقٕے اَسلام علیکُم